اگر أسۍ قمیض یزار لاگو اسہِ چھُ باسان پنُن پان بہٕ بنیو سُے مولوی ہیوٗ أمِس چھُ باسان پننہِ جایہِ اگر مےٚ لُکھ ونن مولوی أمِس چھُ باسان یِہوے آکوٲڈ ہیوٗ پننہِ جایہِ ییٚلہِ أمِس ونن کہِ ژٕ ہا چھُکھ یِہوے شاہ رُخ خان ہیوٗ ژٕ ہا چھُکھ یِہوے ہالی وُڈس تہٕ بالی وُڈ کٮ۪ن تِمن زیٖرو انسانن ہیوٗ زیٖرو بہٕ چھُس نہٕ تِمن ہیٖرو ونان زیٖرو انسان یہِ چھُ گژھان پننہِ جایہِ خۄش دپان بہٕ چھُسا ہیٖرو ہیوٗ یہِ کٕمن چھُ ہیٖرو ونان اگر أمِس پَننہِ جایہِ ریش آسہِ زیوٗٹھ پَہمَتھ گۄڈٕے ہیوٚر آسٮ۪س یَزار کَلَس پٮ۪ٹھ آسٮ۪س ٹوٗپ أمِس چھُ آسان بیکوٲڈ پَنُن پان یہِ چھُ دَپان بہٕ کَمَن سۭتۍ رَلیوس تیٚلہِ اوس مُسلمان پَننِس یَتھ ظٲہِرَس پٮ۪ٹھ فخر کَران پَننہِ اَتھ آیڈٮ۪نٹِٹی پٮ۪ٹھ فخر کَران آز چھُ مُسلمان پَنٕنۍ آیڈٮ۪نٹِٹی مشکوٗک زانان اگر یہِ اِسلٲمی وضاح کَتھ چھُ لاگان أمِس چھُ باسان پَننہِ جایہِ بہٕ چھُس بیکوٲڈ یہِ کٕمو چھُ أمِس کَتھ ترٛٲومٕژ ذہنَس منٛز گٲرو ترٛٲومٕژ ذہنَس منٛز کَتھ ییٚلہِ یہِ اِسلٲمی خانٛدر کَرِ أمِس چھُ پَننہِ جایہِ باسان مےٚ اوس نہٕ گَرَس منٛز کِہیٖنۍ ییٚتنٕے اوس وَنوُن ییٚتنٕے ٲسۍ مٲنٛز راتھٕے ییٚتنٕے ٲسۍ نَژَن وٲلی تُہۍ ؤنِو سُہ قوم کیٛاہ ترقی کَرِ یَتھ قومَس منٛز راتَس آسہِ گٮ۪وَن وٲلِس 40,000 30,000 تہٕ 50,000 مولویَس آسہِ رٮ۪تَس مسجِد منٛز 8,000 تُہۍ سوٗنٛچِو سُہ قوم ہیٚکیٛاہ ترقی کٔرِتھ گٮ۪وَن وٲلِس کوٗتاہ چھِ أسۍ راتَس دِوان 20,000 30,000 40,000 50,000 60,000 لَچھ تہِ مولوی چھُ بِچور رٮ۪تَس کَران اِمامَتھ کَتہِ پَتہٕ کوٗتاہ چھُس دِوان 6,000 8,000 9,000 تَتھ تہِ چھُ فِتنہٕ گۄڈٕ وۄتھان ہے وۄنۍ چھا 8,000 دِتھ اہن أمِس گٮ۪وَن وٲلِس ییٚمہِ ساتہٕ تۄہہِ 40,000 دِتوٕ تَمہِ ساتہٕ سونٛچاوا تُہۍ یِمَے چھِ أسۍ غٲر شرعی عمل کَران اِسلام چھُ دَپان قولوا قولاً تۄہہِ چھُو ووٚنمُت أمِس کورِ مٲلِس مےٚ چھُ کوٗرٕے یوت ضوٚرَتھ یہِ روٗزِو اَتھ وادَس پٮ۪ٹھ برابر یِتھ نہٕ ریٚتۍ آسہِ بَدَل آز چھِ أسۍ واریاہ وعدٕ کَران پَتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ چھُ گُزران پَتہٕ کیٛاہ چھُ آسان اللہ تعالیٰ چھُ بہتر زانان پَتہٕ چھُس یِہوٚے ہیٚہرباب منٛزٕ وَنان ہُمَن ہے کَرِہَکھ فون بٮ۪ڈ سوزِہے نہٕ پانسٕے لَگہِ ہے بَکار ہُمَن ہے کَرِہَکھ فون توتہِ اگر کینٛہہ سا کَلٲڈ ٹی وی سوزِہے نہٕ ییٚتہِ ہَسا اَسہِ توتہِ غم دَفٲیی غم دَفٲیی أسۍ چھِ أسۍ پانَے پَتہٕ چھِ أسۍ أنٛدٕر أنٛدِر سورُے رَٹان اَتھ اَنٛدَر چھُ اَسہِ سارنٕے اِتحاد رِستَن پٮ۪ٹھ چھُ ییٚتہِ اِتحاد رَسمَن پٮ۪ٹھ چھُ ییٚتہِ اِتحاد وٕنہِ ییٚلہِ أسۍ کھٮ۪مو أسۍ چھِ حنفی چھا أہلِ دِش چھا کیٛاہ چھا أسۍ چھِ رِستہٕ وَل تُلنہٕ خٲطرٕ سٲری اِتحادَس منٛز مِٹھٲے رَٹنہٕ خٲطرٕ سٲری اِتحادَس منٛز اَسہِ گوٚو صرف اِختِلاف کھۄر رَلاونَس پٮ۪ٹھ اَسہِ گوٚو صرف اِختِلاف مَسجِد منٛز نٮ۪ماز نَس پٮ۪ٹھ رَسمَن تہٕ رٮ۪واجَن پٮ۪ٹھ چھُ اَسہِ اِتحاد تہٕ اِتفاق رۄب فرماوان نَسا پَنٕنۍ زبان کٔرِو برابر یُصلِح لَکُم اعمالَکُم تیٚلہِ کَرہو بہٕ تُہٕنٛدٮ۪ن اعمالَن تہِ اِصلاح ویغفِر لَکُم ذُنُوبَکُم بیٚیہِ کَرٕ تُہٕنٛدٮ۪ن گۄناہَن تہِ مغفرت وقال علیہ الصلاۃ والسلام اذا تزوج العبد فقد استكمل نصف الدين فليتق الله في النصف الباقي او كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم آت نفوسنا تقواها وزكها انت خير من زكاها انت وليها ومولاها رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين امين يا رب العالمين چمے گویم مسلمانم بلرزم چمے گویم مسلمانم بلرزم کہ دانم مشکلات لا الہ راہ اللہ تعالیٰ سٕنٛدِ بے شُمار حمد و ثناہن سۭتۍ ٲسِن درود و رحمت برذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم مسجِدِ شریف بجایہِ چھِ أسۍ وٕنکیٚنَس اللہ تعالیٰ سٕنٛدِس بِچھمکِس روٗیہِ زٔمیٖن کِس أکِس ٹُکرَس پٮ۪ٹھ ییٚتھَس مکان چھُ آمُت بناونہٕ لَسنہٕ تہٕ بَسنہٕ خٲطرٕ تَمہِ کِس أکِس کَمرَس منٛز مسجِدِس نِکاحَس منٛز اِبتِداس اَنٛدرَے منٛگو أسۍ اللہ تعالیٰ کٔرِن یِمَن دۄشوٕنی گُبرَن ڈٮ۪کہٕ پوٗرٮ۪ر عطا یِمَن کٔرِن محبتٕچ زِندگی عطا اَسوٕنۍ زِندگی عطا کامیاب و کامران زِندگی عطا آمیٖن
شیت مجلس میں سری مسلمان الحمدللہ تو مسلمان آسنی چھ سون عزت وقار تو مقام شکل و صورت ہیک اس الگ الگ ست لائف سٹائل ہیک الگ الگ ست پلو پوشاک ہیک الگ الگ ست طرز کلام ہیک الگ الگ ست طرز زندگی تہ ہیک الگ الگ ست یم نقطہ نگاہ کہ کان آس مزور کان آس آفیسر کان آس امام کان آس مقتدی کان آس بی کن پروفیشنس ست وابست مگر یم چیزن اس پانوین چھ بنومت نم تماز سو چھ اس اسلام تو یہ اسلام چھ اس کمپلیٹ وے آف لائف مکمل زندگی گزارنک طریق چھ اس اسلام اسند ات چھ ونن کمپلیٹ وے آف لائف مکمل ضابطہ حیات ام چھن اس کن جائے ترمت بے یارو مددگار بلکہ فرموک بس گوس پنس امتس یہ شش دیون ترکتکم علی المحجت البیضا مے ترو پن امت تت وت پٹ لئی لوہا کے نہار یمچ روتل تش دول ہند پٹ نپ نپ کر میس امتس کن جائے ان گٹ امس خوشی چھا امس غم چھا امس انفرادی زندگی چھا اجتماعی زندگی چھا امس مکمل رہبری کرمز اسلامن پیغمبر اسلام صلی اللہ علیہ وسلم غور اس ونن تنزن حضرت سلمان الفارسی رضی اللہ تعالی عنہ انی اعرا صاحبکم یعلمکم حتی الخرا اس وشن تہند صاحب یعنی محمد صلی اللہ علیہ وسلم تم چھ تہ ہشناون تم کیا چھ تہ ہشناون یعلمکم حتی الخرا تم چھ تہ ہشناون بول براز لکٹ پیشاب کت پٹ چھ کرن بوڑ پیشاب کت پٹ چھ کرن لیٹرین کت پٹ چھ گژھن بیت الخلا کت پٹ چھ گژھن تم چھ تہ ہشناون لاگن کت پٹ چھ کرن کت پٹ چھ وتھن کت پٹ چھ بہن کت پٹ چھ کھیون کت پٹ چھ چن کت پٹ چھ زینن کت پٹ چھ مینن کت پٹ چھ تولن کت پٹ چھ خرچاون کت پٹ چھ تمو ون یہ تنزن یہ کیا اوس ضروری ون کھوڑ کھور ژانن یم سات اس بیت الخلا ہس مز اچو نیبر نیرو تو دچھن کھور کرن نیبر کنے گڈنت پڑن بسم اللہ اللہم انی اعوذ بک من الخبص والخبائث یل اندر کن استنجا کر نیبر دراو تو پڑ گفرانک یہ کیا ضروری چھ تمو فرموخ قال عجل تو پھر ضرور اشی فخر پنے جائے اشو سو پیغمبر صلی اللہ علیہ وسلم یم اس لکٹ مسئلہ تہ ہچنائی تو بڑ مسئلہ تہ ہچنائی ون چھن اس کانس کن محتاج ہوتے ہوئے مصطفیٰ کی گفتار مت دیکھ کسی کا قول و کردار یل اس برہ کن چھو لقد کان لکم فی رسول اللہ اسوۃ حسنہ یل اس برہ کن چھو پیغمبر کریم صلی اللہ علیہ وسلم سن سیرت مقدس تیل چھن اس بے کانس کن نہ وچھن ضرورت نہ گژھنک اجازت تو یہ دین چھ اس ونان یل تو بچہ گژھنو بالغ تمن کرزو نکاح یل تو بچہ گژھنو بالغ یمن کرزو نکاح ات اندر ہسا چھ تہی مسلمان آسنے کن حیثیت کہ تہ چھ اللہ تعالیٰ ہن یہ اعجاز کورمت عطا کہ تہند نکاح چھ باقی تمام اقوامو نش الگ تہن زندگی چھ باقی تمام اقوامو نش منفرد تو ممتاز تم کت پٹھ کرن نکاح تمن تت ڈول آسا تمن تت ساز و سنتور آسا تمن تت رسم آسا تمن تت رواج آسا تمن تت بدعت آسنا تمن تت خرافات آسنا مگر تو چھو مسلمان یل تو مسلمان چھو تو چھو ام سات پڑن ژور آیات ام سات تو بچس تو بچی چھو کرن نکاح ات خطبہ چھ ونن خطبت الحاج ات خطبہ چھ ونن خطبہ مسنون ات خطبہ چھ ونن خطبہ نکاح ات من چھ یون ژور آیات پڑن گۄڈنکسٕے آیس منٛز چھُ رۄب دَپان اَسہِ دۄشوٕنی کورِ مالٮ۪ن تہٕ گوٚبُر مالٮ۪ن دَپان یا ایُہا الذین آمنوا أے تِمو لُکو یِمو ایمان چھُ اوٚنمُت یِمو کلمہٕ چھُ پوٚرمُت یِمو رۄب چھُ مونمُت یِمو تسٕنٛدۍ رسول چھُ مٲنمٕتۍ یِمو تسٕنٛز کِتاب چھُ مٲنمٕژ یِمو تسٕنٛدۍ ملک چھُ مٲنمٕتۍ یِمو آخرتُک دۄہ چھُ مونمُت یِمو تقدیٖرُک خیر تہٕ شر چھُ مونمُت تِمن چھُ ونان با ایمان ییٚلہِ تُہۍ با ایمان چھُ پتہٕ تُہۍ کتھ سکوٗل آف تھاٹس سۭتۍ چھُ نو ڈاؤٹ کہِ یوٗ ہیو ڈِفرنٹ سکوٗل آف تھاٹ کانٛہہ ہیٚکہِ حنفی ٲسِتھ کانٛہہ شافعی کانٛہہ مالکی کانٛہہ حنبلی مگر الٹِمیٹلی وی رِپرٛزینٹ ہِم سیلف ایز مُسلِم ٲخٕر کار چھِ أسۍ سٲری مُسلمان ییٚلہِ تُہۍ مُسلمان چھُو تیٚلہِ کیاہ کٔرِو کٲم اِتَّقُوا اللّٰهَ حَقَّ تُقَاتِهِ تُہۍ کھوٗزِو پَنٕنِس رۄبَس
دنیا ونو پکو دنیا ونو یہ کرو دنیا ونو ہش کنڈ دیو نش کنڈ دیو دنیا ونو رسم کرو رواج کرو تھی مسلمان تھی کھوجو نو دنیا تھی کھوجو پنس ربس یل تھی ربس کھوچو تیل اس کھوچ ذاتس تس کھوچ عالم اد کون جند ون شیخ نور الدین رحمت آج سارے نش کھوچ آج سوری دنیا کھوچنا آج ہاپتن تھوچن آج شالس تھوچن آج ہونین تھوچن آج کاون تھوچن آج گنٹن تھوچن اس جانور دگ وجہ دراصل ربس کھوچن اس قوم ربس آوچن تر قومس پہ در خوف تر قومس امن تر قومس شانتی تر قومس سکون تر قومس قرار اس یہ قرار سکون رومت یہ امہ موجوب ربس کھوچن اس ساری ون کیا ون ہمسائے ون کیا ون رشتہ دار لہذا ات دہ کھ دہ ہرن رسما ہرن کن کم گھن ہرن کیس ہرن ہرراون ول بنیادی طور رب سن خوف زبان ونان مسلمان مگر یل وچو عملی طور کھوچن معاشرس سماجس اس سماجی پریشر اس سوسائٹی ہند خوف ون کت پہ نیر بہ نبر اگر میں سادگی من کور مے کیا ون لک مگر اللہ تعالی سن کتاب ونان نا ژا کھوز مے تی کرزی یمک اجازت آسی ون یل نکاح تی نکاح من کیا اس ون خیر النکاح برک ایسرهم ان برکت ول نکاح یت من کم خرچہ آس اسلام ون برکت ول نکاح گو سو یت من کم خرچہ آس آز دمو اس نظر اچھا خرچہ ہرن کن خرچہ کم گھن خرچہ ہرن کیا ہرن بنیادی طور اسلام رولنگ قبول کرنے خاطر تیار زبان ونان وندے حض قبیل کرونی زبان ونان یا شفیع الورا لگئی پری مال اولاد ہے سمت ساری زبان ونان مگر یل عملی کت واتن تمہ سات کیا وندے حض قبیل کرونی مگر ذات مانے نو چونی ونان ول تو بوزن ول مگر رب فرمان ولا تموتن الا وانتم مسلمون زن مونت نو میون مگر بہ پاوے نہ یاد ولا تموتن الا وانتم مسلمون نہ مانن وال مرن چی مگر یل مرک بد دن لائق گوسک آسن یت نت پھسک یت نت گسک کتاب عذاب شکار اس تت پھسو تمس ہک نہ مکلت تک تھو خیال یت کیا ونن تو کیا نہ ونن یت ونک پیغمبر کریم صلی اللہ علیہ وسلم فرموک ہادا ساحر کذاب یہ آئی پام دن جناب محمد رسول اللہ چون تو مین چھ دنیا کیا ون تو کیا نہ ون ثوز نا دنیا کیا ثوز پنس ربس اس لیے پک زونچت یت پگہ آس پشتاوا یتچ خوشی عارضی یتک دستار عارضی یتک مکان عارضی یتچ گڑ عارضی یتک عزت عارضی یتک صحت عارضی یتچ دولت عارضی اور یتک پریت کان چیز فانی اصل زندگی آخرت زندگی اس تت تل تار تمس ربن فمن زحزح عن النار وادخل الجنة فقد فاز تہ چشم لگت تہ اچھ لگت تہ عنک لگت تھی وچان پنہ عنک مگر شریعت عنک ونان اس آخرت اندر جہنم کنار نش بچو یمس جنت اندر دت رب العالمین داخل سی گو کامیاب مگر سہ کس گھ یم یت آس تقوا گدار زندگی کرم بسر اس خاندر وز تس کھوسمت خاندر بروٹ تس کھوسمت خاندر پت تس کھوسمت یہ گو گڈنک آئے دمس آیس من ونان پت رشتہ دار ڈار صبس ونان محمد امینس ونان غلام رسولس ونان یمن ونان پان ون دپان چھ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجہا
بیٚیہِ ہسا چھُ وَنان رۄب اے اِنسانو اے رِشتہٕ جوڑن والیو کھوٗزیو رۄبَس، مول تہِ چھُ کُنُے تہٕ موج تہِ چھُ کُنی. وۄنۍ ہیٚکِو کانٛہہ ہیٚکہِ ڈار ٲسِتھ، کانٛہہ ہیٚکہِ بَٹھ ٲسِتھ، کانٛہہ ہیٚکہِ حجام ٲسِتھ، کانٛہہ ہیٚکہِ کرٛہُن ٲسِتھ، کانٛہہ ہیٚکہِ وۄزُل ٲسِتھ، کانٛہہ ہیٚکہِ سفید ٲسِتھ، کانٛہہ ہیٚکہِ امیٖر ٲسِتھ، کانٛہہ ہیٚکہِ غریٖب ٲسِتھ، کٲنٛسہِ ہیٚکہِ سِنٛگٕل سٹوری، کٲنٛسہِ ڈَبٕل سٹوری، کٲنٛسہِ آسہِ اَکوے پور، کٲنٛسہِ آسن زٕ پور، کانٛہہ آسہِ موٚزوٗر، کانٛہہ آسہِ اَفسَر، مگر رۄب دَپان تُہٕنٛز اَصٕل چھُ، تُہُنٛد آرِجَن چھُ کُنُے. تۄہہِ چھُ مول آدم علیہ السلام تہٕ موج چھو ہوا علیہ السلام. یِمنٕے دۄن نِش کٔر رۄبَن یہِ مَردَن تہٕ مُستوٗراتَن ہٕنٛز ذُریت پٲدٕ. وۄنۍ یُس یہِ آز تُہۍ رِشتہٕ چھُ جوڑان، رۄب فرماوان وَتَّقُوا اللّٰهَ الَّذِي تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ، کھوٗزِو تٔمِس رۄبَس. أمۍ سُنٛد ناو منٛز چھُو اَنان یِم اَنجان نفس چھُہوکھ پانہٕ ؤنۍ رَلاوان، یِم چھُہوکھ بَناوان شریٖک حیات. رۄب دَپان اَصٕل چھُ یہِ رِشتہٕ جوڑن وول پَروَردِگار. پَتہٕ آسٮ۪س مٔنٛزِم یورٕ بَنیومُت فاروق احمد، پَتہٕ آسٮ۪س مٔنٛزِم یورٕ بَنیومُت مُشتاق احمد، پَتہٕ آسٮ۪س مٔنٛزِم یورٕ بَنیومُت غلام احمد، پَتہٕ آسٮ۪س مٔنٛزِم یورٕ بَنیومُت محمد شابان، مگر اَصٕل چھُ رِشتہٕ جوڑن وول پَروَردِگار. کیٛازِ رۄبَن چھُ گۄڈنٮ۪تھ کوٚرمُت دُنیا بَناونہٕ برونٛٹھ 50,000 ؤری تقدیٖر پٲدٕ. کیٛاہ چھُنہٕ کوٚرمُت پٲدٕ؟ گۄڈنٮ۪تھ چھُ رۄبَن کوٚرمُت قلم پٲدٕ. قلمَس چھُ رۄبَن دوٚپمُت لیٚکھ، قلمَن دوٚپ بہٕ کیٛاہ لیٚکھٕ؟ قلمَس آو وَننہٕ ژٕ لیٚکھ اُکتُب مقادیٖر الخلایق، ژٕ لیٚکھ یِمَن تَمام مخلوٗقاتَن ہُنٛد تقدیٖر. أتھۍ تقدیٖرَس منٛز اوس لیٚکھِتھ لٔڑکہٕ آسہِ ہُگامیُک، بٔچی آسہِ اَڈلَش ماگامٕچ، یِمَن گژھِ نِکاح 13 شعبان آسہِ، 23 فروری 2024 آسہِ، دۄہَس آسہِ جُمعہ، شامَن آسہِ بَٹوارِ ہُنٛد شَب، یِمَن گژھِ نِکاح. یہِ اوس أتھۍ تقدیٖرَس منٛز لیٚکھِتھ. رۄب فرماوُن یُس یہِ تقدیٖر مےٚ بَنو، اَمہِ تقدیٖرٕچ ٲسوٕ نہٕ تۄہہِ پَتہ کہِ اَسہِ کَر گژھِ پانہٕ ؤنۍ رِشتہٕ دٲری. ییٚلہِ وۄنۍ رِشتہٕ دٲری رۄبَن کٔروٕ، رۄب دَپَن رِشتہٕ دٲری بَنٲو مےٚ، وۄنۍ چھُسو بہٕ وَنان وۄنۍ کھوٗزیو میٛانہِ موٗجوٗب اَتھ رِشتہٕ دٲری، اَتھ دیٖزیو دۄہ کھۄتہٕ دۄہ محبت، پیار، مِٹھاس، رٕژَر، خیر بَلٲیی. یُتھ نہٕ وۄنۍ اَتھ مَزٕ أنِو، مِٹھایہِ ہُنٛد گژھِ وَحت تَک، پَلو پۄشاکُک گژھِ وَحت تَک، ناٹہٕ پھٔلیُک گژھِ وَحت تَک، ژۄچوارِیُک گژھِ وَحت تَک. اَتھ منٛز گٔژھۍزیو دۄشوٕے دٔرۍ پانہٕ ؤنۍ ژوٚک مُدُر ژالَن. کیٛازِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ترٛےٚ گۄناہ چھِ تِم یِمَن گۄناہَن چھُ رۄب دِوان دُنیاہَس منٛزٕے سَزا. یِم گۄناہ کَرَن وٲلۍ چھِ دُنیاہَس منٛزٕے سَزٕ ہٕکۍ مُستحق. تَتھ منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم گۄڈنیُک البغیہ، یُس سرکش آسہِ، یُس ظُلم کَرَن وول آسہِ، یُس رۄب سٕنٛز نافرمٲنی کَرَن وول آسہِ، نمبر اکھ. نمبر زٕ فرمووُکھ، یُس پَنٕنِس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، کٔژ گۄناہ گٔے؟ ترٛیِم وقتی اتُرحم، یُس رِشتہٕ ژَٹَن وول آسہِ. یِمن ترٛٮ۪ن گۄناہن چھُ دُنیاہَس منٛزٕے سزا دِوان ذاتہِ پاکہِ حضرت اللہ جل جلالہ جل شانہ. فرموُکھ اگر تُہۍ ہنٛگہٕ منٛگہٕ رِشتہٕ ژوٚٹوٕ، مُمکِن چھُ أمِس کورِ ہیٚکہِ صُبحن کُنہِ چیٖزَس منٛز کمزوٗری ٲسِتھ، صُبحن روٚن أمۍ بَتہٕ، صُبحن کٔر أمۍ چاے، صُبحن ترٛوو أمۍ بِستر، صُبحن لیوٗ أمۍ، صُبحن ڈوٗ أمۍ، مُمکِن چھُ أمِس ہیٚکہِ کُنہِ منٛز کمزوٗری ٲسِتھ. مگر اَتھ رِشتَس چھُ وَننہٕ آمُت ہُن لِباس لَکُم وَأَنتُم لِباس لَہُن، یِم چھِ پانہٕ ؤنۍ بَنان زٕ بٲژ لِباس. یہِ میٲنۍ کوٗر چھِ بَنان أمِس گوٚبرَس لِباس، یہِ گوٚبُر چھُ وَنان أمِس میانہِ کورِ لِباس. اَتھ کیازِ ووٚن رۄبَن لِباس؟ لِباس ییٚتہِ خوٗبصوٗرتی چھُ دِوان، یہِ لِباس چھُو تُہۍ لٲگِتھ تُہۍ چھُو خوٗبصوٗرت، بہٕ تہِ چھُس خوٗبصوٗرت لِباس سۭتۍ. ییٚتہِ لِباس چھُ پَردٕ کَران أنٛدرۍ کِنۍ، اگر داغ تہِ آسہِ پٮ۪ٹھ چھُ لٲگِتھ قمیٖض یَزار، یہِ داغ ژَلہِ نہٕ کُن، نہ گژھِ یہِ نوٚن گژھِ. نمبر اکھ. نمبر زٕ. نمبر ترٛےٚ، یہِ لِباس چھُ پَردٕ کَران اِنسانَس. کیٛاہ چھُس کَران؟ پَردٕ کَران. تُہۍ کٔرۍزیو أکِس اکھ پَردٕ، خاص کَر چھُ مَردَنٕے زیادٕ ذِمہٕ دٲری. أمِس چھُ وَننہٕ آمُت کورِ یہِ چھِ سِنفہِ نازُک، أمِس چھُ وَننہٕ آمُت یہِ چھُ مَردٕ سٕنٛدِ کھۄتہٕ دۄیو چیٖزو کَمزور. یہِ چھِ ناقِصُل دیٖن، یہِ چھِ ناقِصُل عقل. یہِ چھِ دیٖنَن تہِ مَردٕ سٕنٛدِ کھۄتہٕ کَمزور، یہِ چھِ عقلَن تہِ مَردٕ سٕنٛدِ کھۄتہٕ کَمزور. مَردَس آو وَننہٕ أمِس چھُ یہِ حجر. کٔمِس چھُ حجر؟ زَنہِ مٔڑِس. زَنہِ موٚڑ چھِنہ أسۍ وَنان، أمِس مُستوٗرات چھُ یہِ حجر. یہِ کٔرۍزٮ۪ن نہٕ زیادٕ سیوٚد کَرنٕچ کوٗشِش. فرموُکھ اگر یہِ سیوٚد کٔرٕتھ تیٚلہِ پھٕٹی یہِ. تیٚلہِ عرض آو کَرنہٕ یا رسول اللہ، پھٕٹُن کیٛاہ گوٚو؟ فرموُکھ ساقوتُہا اَتَّلاق، تیٚلہِ روزِ نہٕ یہِ رِشتہٕ قٲیِم
أمس تُلزو حجرس فٲہدٕ، أمس گژھِ منٛزٕ مِزاجس منٛز ترٛکجار، أمس گژھِ منٛزٕ مِزاجس منٛز نرمی، أمس گژھِ منٛزٕ مِزاجس منٛز تیدر. تُہۍ کٔرزیو نہٕ أمۍ سُنٛد مِزاج یُتھ نہٕ نظر انداز کٔرِو. اَمیُک چھُ تھوٚمُت خیال اسلامن، اسلامن دوٚپ أمِس چھِ تِم حالات اگر یہِ تَمہِ ساتہٕ ماہِ رمضان چھُ یِنہٕ وول. آز گوٚو 13 شعبان، کٔژ دۄہ روٗدۍ؟ دۄہ روٗدۍ سَداہ. وۄنۍ چھُ ماہِ رمضان، مگر أمِس چھِ تِم حالات، یُتھُے أمِس تِم حالات یِن، اسلامن چھُ زوٚمُت أتھی کٔرزِ اِفطار، روز تھٲیزِ نہٕ. أمِس دوٚپ اسلامن، ییٚلہِ ژےٚ تِم حالات یِنے، نٮ۪مازٕے پٔرزِ نہٕ. 3 دۄہن روٗزتن، 5 دۄہن روٗزتن، 7 دۄہن روٗزتن. اسلامن دوٚپ اگر أمِس یِم حالات اسلامن ایٚڈرس کٔر، ژٕ تہِ کٔرزِس ایٚڈرس. یعنی اگر اسلامن تھوٚو أمۍ سُنٛد خیال، ژٕ تہِ تھٲیزِ خیال. فرمووُکھ اگر مرد سٕنٛز دیٖندٲری آسہِ پرٛزناوٕنۍ، سۄ گژھِ پرٛژھٕنۍ أمۍ سٕنٛز گرواجنہِ. پانہٕ ؤنۍ چھِ أسۍ سٲری دعوے دار، مگر اگر میٲنۍ دیٖندٲری تۄہہِ چیک آسہِ کرٕنۍ، تُہنٛز دیٖندٲری آسہِ چیک کرٕنۍ، فرمووُکھ یہِ چھُنہٕ ریسہِ سۭتی یوت یِوان کرنہٕ کینٛہہ. ریس چھُ ضروٗریات مگر یِن کرنہٕ، چھُنہٕ نٮ۪مازو سۭتی یوت یِوان کرنہٕ. تَتہِ چھُ وَنہٕ آمُت خیرو کُملہِ اہلی ہی، خیرو کُملہِ اہلی ہی، وانا خیرو کُملہِ اہلی. تُہۍ ساروٕے مردو منٛز گوٚو بہتر سُہ یُس پَنٕنٮ۪ن گرِکٮ۪ن سۭتۍ رُت، یُس پَنٕنٮ۪ن گرِکٮ۪ن سۭتۍ رُت. ساروی کھۄتہٕ اوس پَنٕنٮ۪ن گرِکٮ۪ن سۭتۍ رُت محمد الرسول اللہ صلی اللہ علیہ وسلم. کوٗتاہ رُت! رٮ۪وایتن اندر آمُت تِم ٲسۍ دِگرٕ پتہٕ سارنٕے سانٮ۪ن ماجن نظرِ نیران، اَتے ٲسۍ نظر گُزر دِوان، کٲنٛسہِ ما کانٛہہ چیٖز ضروٗرت، أمِس کَرِ یہِ پوٗرٕ حاجت رسول اللہ. مگر اگر کٲنٛسہِ ماجہِ آسہِ ہا کمزوٗری روٗزمٕژ، دِگرٕ پَتہٕ ٲسۍ سارنٕے ماجن کُن دِوان نظر، اُمت چٮ۪ن ماجن کُن، پَنٕنٮ۪ن گرواجنٮ۪ن کُن. پَتہٕ اگر کٲنٛسہِ اُمت چہِ ماجہِ آسہِ ہا کمزوٗری روٗزمٕژ، تٔمۍ آسہِ ہا نہٕ حُجرس ہیوٚکمُت ڈُیِتھ، پانے اوس لژھُل تُلان محمد الرسول اللہ. اگر کٲنٛسہِ ماجہِ آسہِ ہا کمزوٗری روٗزمٕژ، تٔمۍ آسہِ ہا نہٕ بانہٕ ہیوٚکمُت چھٔلِتھ، پانے اوس بانہٕ صاف کران جِنابِ محمد رسول اللہ. اگر کٲنٛسہِ ماجہِ آسہِ ہا کمزوٗری روٗزمٕژ، تٔمۍ آسہِ ہا نہٕ گرس ہیٚچھمٕژ صفٲیی کٔرِتھ، پانے اوس صفٲیی کران محمد رسول اللہ صلی اللہ علیہ وسلم. بٔلکہِ ژھاوجن ٲسۍ پانے دۄد ہیوان محمد رسول اللہ صلی اللہ علیہ وسلم. فرموکھ، ہے اگر تُہۍ مردٕ سٕنٛز دیٖندٲری آسہِ چیک کرنہِ، کَتہِ کٔرِو؟ أمۍ سٕنٛدِ گرواجنہِ نِش. اگر گرواجنہِ دِی گوٲہی یہِ چھُ مےٚ سۭتۍ رُت، دٔپزیو یہِ چھُ رُت. اگر گرواجنہِ دوٚپ یہِ چھُنہٕ مےٚ سۭتۍ رُت کینٛہہ، یہِ ٲسۍتَن نٮ۪ماز تہِ پَران، یہِ ٲسۍتَن واز تہِ پَران، یہِ ٲسۍتَن اَفسَر تہِ، یہِ ٲسۍتَن بوٚڑ دعوا کَران، مگر اِسلام چھُس دَپان با اخلاق چھُکھ نہٕ. با اخلاق چھُکھ تیٚلہِ ییٚلہِ پَنٕنہِ گَرِکٮ۪ن سۭتۍ رُت آسٮ۪کھ، ییٚلہِ پَنٕنہِ گرواجنہِ سۭتۍ رُت آسٮ۪کھ. کوٗتاہ رُت گژھٮ۪کھ آسُن؟ یوٗتاہ اِسلامَن ووٚنُے. تَتہِ آو مَرٕد اَکھ، دوٚپُن مےٚ کوٚر خانٛدَر، مےٚ ؤنۍتو وۄنۍ کیٛاہ چھِ مےٚ گَرِکٮ۪ن سۭتۍ کَرُن. فرمووُن، یا رسول اللہ صلی اللہ علیہ وسلم، ما حق المرأة علی زوجہ، أکِس مردَس کیٛاہ چھُ پنٛنہِ خانٛدارنہِ ہٕنٛدۍ حقوٗق؟ فرموس، ژےٚ چھُے وۄنۍ حق أزکہِ بعد، ییٚلہِ ژٕ پانَس آسہِ کھٮ۪وان، خانٛدارٮ۪ن تہِ ٲسِن کھٮ۪وان. بٔلکہِ اگر أمۍ سُنٛد دِل بہلاونہٕ خٲطرٕ أمِس لُکمہٕ ترٛایَکھ ٲسَس منٛز، سُہ تہِ لیٚکھی ژےٚ اللہ تعالیٰ صدقَس منٛز. اگر أمِس لُکمہٕ پِلنایَکھ، کٔمِس؟ پنٛنہِ خانٛدارنہِ. ییٚمہِ ساتہٕ ژٕ پانَس لاگَکھ أمِس تہِ، أمۍ دِنو پَلو. اگر أمِس کُنہِ ساتہٕ غلطی گٔے، تَتہِ چھُ وَننہٕ آمُت وَلا یَزرِ بِل وجہ، بٕتھِس لٲزِ نہٕ کُنہِ تہِ صوٗرتَس اَندَر، وَلا یہِ قبہ، بُرٕ بَلہٕ ؤنۍزٮ۪س نہٕ، یِتھ نہٕ لٮ۪کھ ژارِ ہٮ۪س، یِتھ نہٕ مالنٮ۪ن پام دی ہٮ۪س، یِتھ نہٕ کُنہِ صوٗرتَس اَندَر ہَشہِ ہیرٕ بابَس پام دِکھ، یِتھ نہٕ اَتھ خانٛدانَس پام دِکھ، یِتھ نہٕ أمِس وَنٮ۪کھ بُرٕ بَلہٕ، تیٚلہِ چھُکھ نہٕ با ایمان تہٕ تیٚلہِ چھُکھ نہٕ با اخلاق. کورِ تہِ آو وَننہٕ، وۄنۍ ییٚمۍ سٕنٛدِس ڈٮ۪کَس ژٕ مَڑنہٕ آیَکھ، أمۍ سُنٛد تھٲیزیٚم خیال گوٚبُر میون، کیٛازِ ہُو جنتُکہِ وَنارُکہِ، یِہوٚے خاوَت چھُ چانہِ خٲطرٕ جنتُک فٲصلہٕ کَرَن وول، یِہوٚے چھُ جہنمُک فٲصلہٕ کَرَن وول. ترٛٮ۪ن شخصَن ہٕنٛز نٮ۪مازٕے چھُے نہٕ اللہ تعالیٰ قبوٗل کَران، تِمَن منٛز چھے اَکھ خاتوٗن ییٚمِس پَنُن خاوَت آسہِ نارٲزۍ. وٕنہِ پَرو أسۍ خۄفتَن، یہِ تہِ پَرِ خۄفتَن، کانٛہہ تہِ خاتوٗن، مگر ترٛٮ۪ن شخصَن ہٕنٛز نٮ۪مازٕے چھَنہٕ قبوٗل. تَتھ منٛز چھِ اَکھ خاتوٗن، فرض پَرِ، سۄنت پَرِ، نفل پَرِ، سلام چھِ پھِران، اِسلام چھُس دَپان نٮ۪مازٕے چھے نامنظوٗر. اِسلامَس چھِ پِرٛژھان أمِس کیٛازِ نٮ۪ماز نامنظوٗر؟ اِسلام چھُ دَپان أمِس چھُ خاوَت نارٲضۍ. ییٖتِس کالَس أمِس خاوَت نارٲضۍ، نہ کَرَس فرض قبوٗل، نہ کَرَس سُنت قبوٗل.
خیالس تھیزو ام پتھ رب دپن تری مست اخری آیس من یا ایوہ الذین آمنوا تقوا اللہ وقولوا قولا سدیدا ہے کوڑی مالو گبر مالو یہ پان وین اگریمنٹ چھو کرمت کمٹمنٹ چھو کرمت مہد چھو کرمت چنا کرن مشن کہن ضرورت مشی چھلی دیزن میں کوڑ بس کمیز یزار تے انس بو اڑے کمیز پوجام تے انس بو اڑے یہ چھ ون پتہ چھ ریت کھن گزرن تے پتہ کیا حالت آسن تے چھ اللہ تعالی بہتر مگر رب فرمان قولو قولن بات جو آپ نے زبان سے کی وہ سچی ہونی چاہیے وہ پکی ہونی چاہیے وہ سیدھی ہونی چاہیے کیاز کوڑی مولی چھو نے اسلام یہ بوج ترومت کیا ات نکاح چھو زی خرچ اکشوت وٹھل خرچ بے شوت مہر خرچ مہر بصورت جنس استن بصورت نقدی استن یہ ٹوٹل آسن بچی ہوتا حق تچوان نامت وعات النساء صدقات ہن نہلا پنن گرواجن جو خوشی خوشی مہر اس خرچاون پندہ پندہ لچھ وہ لچھ اس خرچاون یل مہرس پٹ کت چوات ام سات چھ اسی وار یا مشکل گت چورن لچھن چھ اس کھن چن یوت کرن یل مہرج کت وات ام سات چھ اس بکھیلی ہاور ام سات چھ اس حالانکہ تچوان آمد اگر سن سن پہاڑ تے سن سن سنسن پہاڑ تے سُت دیزو امس بچی سُت ہیکی یہ مرد امس مہرس مز پیش اک چھو ات مہر خرچ بے چھو ات وٹھل خرچ یم دشوے خرچ چھو گوبر مریس کوڑ مالی چھ صرف ون آمد سے دیزن کوڑ پچھا یہ مکن چائے کپ چہ کی مین بات پھول کھیت چھن حرام کی ات کرو نے انکار کی مگر یوسی پٹیکولر دوہن پہ رسمن پٹ ونچی ایون یم سات رخصتی آسان تم سات لڑکی ایون نفر زہت سادگی سان پت نو رسمہ درامت ستمہ دہان ستت نفر پت ستمہ دہان پت پانے رسم بناون پانے رواج بناون پانے دہ بناون یہ کس بناون وول یہ کت ایون اللہ تعالی چھ بہتر زانن ات چھ ونان اصلی انٹلیکچول وار ات چھ ونان گزوے فکریہ یہ اصلی گورو ونمت If you control brain of the Muslim, then no need to war with weapon. Which Napoleon says, Napoleon. Napoleon and John Mutoy Karihuni Pikri Tori Algaruk Shikar. Kus, you Musalman. You guys Rosen by name, by record, Gassi Rodan, Musalman. By character, Gassi Rodan, Musalman. أمس گے سون فکر آسن أمس گے سون طرز آسن أمس گے سون سٹائل آسن یہ اصلی گرن ہن سٹائل یم بنگول تراون زول کران ہش کٹ نش کٹ کران کیک ٹٹن رنگ سرمنی کران یہ کون طریق یہ غورن ہن طریق وزا میں تمہو حنود اور تمدن میں نصارا یہ ہے مسلمان جنہیں دیکھ کے شرمائے یہود یہ تمو پنس ات سٹائلس من پنس ات رسم و رواجس من آور سون اثر تم قبول کران کی مگر اس تہد اثر قبول کران چھنا اس تہد اثر قبول کران تھی وزو یہ پن جائے اس فخر باسان یل اس تہد پلو لاگان یہ سا کورین یہ سا جپینیز یہ سا امریکن اگر اس قمیض یزار لاگو اس باسان پن پان بہ بنو سی مولوی ہو امس باسان پنہ جائیں اگر مے لک ون مولوی امس باسان یہ اکوڈ ہو پنہ جائیں امس ون چھو یہ شاہ رخ خان ہو چھو یہ ہالی ووڈس تو بالی ووڈ کن تم زیرو انسان ہو زیرو بھن تم ہیرو ون زیرو انسان یہ گھن پنہ جائیں خوش دپان بہت ہیرو ہو یہ کمن ہیرو ون چمن ون اگر امس پنہ جائیں ریش آ زوٹ پہ گڑے ہور اس یزار کلس پہ آس ٹوب امس باسان بیکورڈ پن پان دپان بہ کمن سلوس یہ انٹلیکچول وار تیل اس مسلمان پنس یت ظاہرس پہ فخر کران پنہ ات آئیڈینٹی پہ فخر کر آج مسلمان پن آئیڈینٹی مشکوک زان اگر یہ اسلامی وضع کتا لاگان امس باسان پنہ جائے بہس بیکورڈ یہ کمو امس کت ترم ذہنس من گرو ترم ذہنس من یلی اسلامی خاندر کر امس پنہ جائے باسان مے اس گرس من کہین یتن ون ون یتن مز رات یتن نچن والی تھی ونو سہ قوم کیا ترقی کر یت قومس من راتس آس گون ولس ژتجی ساس ترہ ساس تو پنژہ ساس مولویس آس رتس مسجد من اٹھ ساس تھی سوچو سہ قوم ہیکیا ترقی کر
گیون والس کوتاہ چھ رات دن وہ ساس ترہ ساس ثتی ساس پنژہ ساس شیٹھ ساس لچھ مولوی بچور رتس کران امامت کت پت کوتاہ دن شی ساس اٹھ ساس نو ساس تک تھی فتن گڑ وتھان ہے ون چھا اٹھ ساس دس اہن امس گیون والس یم سات تھی ثتی ساس دتو تم سات سوچاو تھی یہ غیر شرعی عمل اسلام دپان کولو قولن تہ ووت امس کور ملس مے کور یوت ضرورت یہ روزی ات وعدس پہ برابر یتن ریت آس بدل آج واریا وعدہ کران پتہ رت کھنڈ گزران پہ کیا اللہ تعالیٰ بہتر زان پہ یہ ہیر باب مز ون ہمن کرے فون بیڈ سوچے نی پانسی لگی ہی بکار ہمن کرے فون توتہ اگر کیسا کلر ٹی وی سوچے نی یہ اہس توتہ غم دفیا غم دفیا اچھے پانے پہ اندر اندر سورے رٹان اتر سارے اتحاد رستن پہ اتحاد رسمن پہ اتحاد ون کھمو انفی اہل دش کیا رست ول تلن خطر ساری اتحاد مز مٹھائی رٹنے خطر ساری اتحاد مز اس گو صرف اختلاف کھور رلانس پہ اس گو صرف اختلاف مسجد مز نماز نس پہ رسمن تو رواجن پہ اتحاد اتفاق رب فرماون نسا پن زبان کرو برابر یصلح لکم اعمالکم تیل کرو بہ تہدین اعمالن تصلاح و یغفر لکم دنوبکم بے کر تہدین گنہن تہ مغفرت ومن یطع اللہ و رسولہ فقد فاز فوزا عظیما یاد تھو اس پت وت پکو رب سندین احکاماتن بے تسندس رسول صلی اللہ علیہ وسلم دنیا تمس مانے یا نہ مانے رب چھ دپان بہ کر بڑ کامیابی عطا یل ث نکاح وز تہ اللہ تعالیٰ سندین احکاماتن ہند خیال تھائک رسول اللہ صلی اللہ علیہ وسلم سندی تعلیمات ہند خیال تھائک نکاح کری برکت عظمت سکون رچر خیر بلائی امن شانتی پوچھر عطا ذات پاک حضرت اللہ ربس منگو یت نکاح کر پوچھر عطا یمن کر مودت عطا یمن کر محبت۔